السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سون یُس موضوع چھُ، سُہ چھُ جامع مسجد سرینگر، بٔڑ مٔشیٖد، کلاس 8، تہٕ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژٕ چھِ أسۍ پَران۔ دَپان سرینگر جامع مسجد بٔڑ مٔشیٖد، اَتھ چھِ وَنان بٔڑ مٔشیٖد تہِ۔ سرینگرٕچ یُس جامع مسجد چھِ، اَتھ چھِ وَنان بٔڑ مٔشیٖد تہِ۔ سُلطان سکندرن 1402 عیسوی منٛز، وُنہِ اوس نہٕ اَتھ، یعنی کہِ یُس جامع مسجد سرینگر چھِ، یہِ چھِ سُلطان سکندرن 1402 عیسوی منٛز بنٲومٕژ، 1402 عیسوی منٛز بناونٲومٕژ۔ وُنہِ اوس نہٕ اَتھ 100 ؤری تہِ گوٚمُت کینٛہہ، ییٚلہِ 1479 عیسوی منٛز نار لگنہٕ سۭتۍ شہیٖد گٔے۔ یعنی کہِ 100 ؤری تہِ اوس نہٕ گوٚمُت کینٛہہ۔ 1479 عیسوی منٛز، یعنی کہِ 1402، 1400 گٔے، 77 ؤری ٲسۍ اَتھ گٔمٕتۍ کہِ یہِ گٔے نار لگنہٕ سۭتۍ شہیٖد۔ سُلطان محمد شاہ سٕنٛدۍ فوج کمانڈرن، ییٚمِس ابراہیم مغری ناو اوس، کرنوو یہِ نوِ سرٕ تعمیٖر۔ تَمہِ وقتہٕ یُس بادشاہ اوس، تَمہِ وقتہٕ یُس کٔشیٖرِ ہُنٛد راز اوس، سُہ اوس سُلطان محمد شاہ، یعنی کہِ شاہ میری ڈائناسٹی ہُنٛد۔ راتھ تہِ پرنوو مےٚ تۄہہِ، ہُہ یُس اَسہِ خانقاہ معلیٰ پوٚر، تَتھ منٛز تہِ آو یہِ سُلطان سکندرن ٲس یہِ بناونٲومٕژ۔ تہٕ یُس ابراہیم مغری یُس فوجُک کمانڈر اوس، أمی کرنوو نَیہِ سرٕ تعمیٖر۔ مغل بادشاہ جہانگیٖر سٕنٛدِ وقتہٕ گٔے مسجد بیٚیہِ اَکہِ لٹہِ نار لگنہٕ سۭتۍ شہیٖد۔ یعنی کہِ یِتھ پٲٹھۍ ہسا مغل بادشاہ جہانگیٖرُن وقت اوس، جہانگیٖری، مغل ہٕنٛز حکوٗمت یَتھ پٮ۪ٹھ ٲس، تہٕ جہانگیٖر اوس بادشاہ، تَمہِ وقتہٕ گٔے یہِ بیٚیہِ شہیٖد تہٕ 17 ؤرِین اندر آیہِ دُبارٕ تعمیٖر کرنہٕ۔ یعنی 17 ؤری لٔگۍ اَتھ بیٚیہِ نَیہِ سرٕ دُبارٕ تعمیٖر کرنَس۔ أمۍ مسجد وٕچھ تواریٖخٕکۍ واریاہ سٔنۍ وۄگٕنۍ، یعنی کہِ واریاہ سٔنۍ وۄگٕنۍ وٕچھ أمۍ، واریاہ دور وٕچھ أمۍ تواریٖخٕکۍ۔ یعنی کہِ گۄڈٕ وٕچھِو تُہۍ شاہ میٖری دور، پَتہٕ آو کیٛاہ، شاہ میٖرَن پَتہٕ چھُ یِوان ژَکہٕ دور، ژَکَن پَتہٕ چھُ یِوان مۄغل دور، مۄغلو پَتہٕ چھُ یِوان یہِ پٹھان دور، پٹھانو پَتہٕ چھُ یِوان ڈوٗگر، پٹھان پَتہٕ چھُ یِوان سِکھ دور، سِکھ پَتہٕ چھُ یِوان ڈوٗگر دور۔ نَیہِ سرٕ تعمیٖر کرنَس لٔگۍ۔ اچھا، ترٛیٚیہِ پھِرِ گٔے اورنگزیب سٕنٛدِ، یعنی کہِ اورنگزیب سٕنٛدِ وقتہٕ تہِ گٔے شہیٖد تہٕ 1674 عیسوی منٛز بیٚیہِ نار لگنہٕ سۭتۍ تہٕ نَوِ سرٕ تعمیٖر کرنَس لٔگۍ 12 ؤری۔ کٔژ ؤری لٔگۍ؟ 3 ؤری، سوری۔ ڈوٗگر مہاراجن ہٕنٛدِ زمانہٕ پٮ۪ٹھ آز تام آیَس کٔتۍ تام پھِرِ مرمت کرنہٕ، امینڈمنٹ کرنہٕ، یعنی کہِ مرمت آیَس کرنہٕ۔ مرمت کیٛاہ گوٚو؟ مرمت گٔے کُنہِ جایہِ دیوار ؤسِتھ آمٕژ، کُنہِ جایہِ چھِ پَش، کُنہِ جایہِ چھِ کانٛہہ چیٖز ضروٗرت، سُہ چھُ نوٚو لاگنٕچ ضروٗرت، تٔتھی چھِ وَنان مرمت۔ دیوار بندی تہِ آیَس کرنہٕ تہٕ بُرزٕ پَش بدلٲوِتھ آس پَشَس ٹیٖن دِنہٕ۔ برونٛٹھ ٲسۍ یِوان بُرزٕ پَش لاگنہٕ، یِم ٹیٖن لۄکٕٹۍ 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 تِم ٹیٖن ٲسۍ، تِم ٲسۍ یِوان ژَٹنہٕ، پَتہٕ ٲسۍ یِوان لگاونہٕ، تَلہٕ ٲس یِوان تَتھ سٲرسٕے پَش۔ تہٕ سُہ آو بدلاونہٕ تہٕ پَتہٕ آو ٹیٖن لگاونہٕ۔ جامع مسجد چھِ مقٲمی مُسلمانَن ہُنٛد فن تعمیٖرٕچ بہتریٖن مثال۔ یَتھ وٕچھِو تُہۍ فوٹو تہِ، کہِ فن تعمیٖرٕچ یہِ مقٲمی یُس، یہِ ہیٚکِو تُہۍ وٕچھِتھ کہِ تعمیٖر کیٛاہ چھِ، کٕم سیرِ چھِ اَتھ آمٕژ لگاونہٕ، وٕچھ کُس نقش نگٲری چھِ اَتھ آمٕژ لگاونہٕ۔ یہِ وَنہٕ بہٕ تۄہہِ ٲخرَس بیٚیہِ۔ مسجد چھُ شُمال جنوٗب اَنٛدٕ 384 فُٹ زیچھر تہٕ مشرق مغرب اَنٛدٕ 384 فُٹ کھجر۔ تُہۍ وٕچھِو پانَے کہِ کۭژاہ زیٖٹھ چھِ مسجد، وٕچھِو سا۔ یَتھ ہیٚکِو تُہۍ انداز لگٲیِتھ کہِ کۭژاہ زیٖٹھ مسجد چھِ تہٕ کھٔج کۭژاہ چھِ۔ اچھا، یَتھ منٛز باغ 245 فُٹ زیوٗٹھ تہٕ 234 فُٹ کھوٚل صحن تہِ شٲمِل چھِ۔ صحن تہِ چھُ اَتھ، صحن گوٚو آنٛگُن، یِتھ پٲٹھۍ صحن چھِ وَنان آنٛگنَس کٲشِر پٲٹھۍ، صحن چھُ۔ اَمہِ حِساب چھِ یہِ کٔشیٖرِ ہٕنٛز گۄڈٕنِچ کَلاے چال مسجد، یعنی کہِ یَتھ أنٛدۍ أنٛدۍ کَلاے کٔرِتھ چھِ، یَتھ أنٛدۍ أنٛدۍ باڑ گٔنٛڈِتھ چھِ۔ اَتھ منٛز چھِ اَکہِ وقتہٕ 33,333 نفر نٮ۪ماز ہٮ۪کان پٔرِتھ۔ 33,333، تُہۍ وٕچھِو پانَے یہِ کۭژاہ بٔڑ مسجد چھِ۔ اَتھ کۭتیٛاہ نفر ہٮ۪کَن اَکہِ پھِرِ نٮ۪ماز پٔرِتھ۔ فرشَس چھِ محرٲبی سیرِ وۄتھرٲیِتھ، یعنی محرٲبی سیرِ چھِ، فرشَس چھِ پوٗرٕ سیرِ وۄتھرٲیِتھ۔ مسجد ہُنٛد پَش چھُ 368 تھمَن پٮ۪ٹھ رَٹنہٕ آمُت، یعنی کہِ پَش یُس چھُ اَمیُک، یُس یہِ پَش چھُ، یہِ چھُ 368 تھم چھِ یَتھ پَشَس تَل لگٲیِتھ۔ تھم چھِ 25 فُٹ 50 فُٹ تام تھٔدۍ تہٕ پرٛٮ۪تھ کُنہِ تھمَس چھِ لپیٹ 7 فُٹ۔ لپیٹ 7 فُٹ۔ کوٗتاہ چھُ یہِ؟ 7 فُٹ، یعنی 7 فُٹ کھوٚل۔ 7 فُٹ چھُ کھوٚل تھم۔ تھم چھُ 25 فُٹ 50 فُٹ تام۔ پرٛٮ۪تھ کُنہِ تھمَس چھِ لپیٹ 7 فُٹ۔ پرٛٮ۪تھ اکھ دیٖدٲر تھم چھُ کَنہِ ژٔکِس پٮ۪ٹھ رَٹنہٕ آمُت، یعنی تَلہٕ چھِ کٔنۍ آمٕژ تھاونہٕ، پٮ۪ٹھٕ چھُ آمُت تھم۔ تہٕ جامع مسجد چھِ شخصی راج آزٲدی پرٛانٕچ تحریٖک ہُنٛد اکھ اہم مرکز روٗدمُت۔ یعنی کہِ تحریٖک ٲس ییٚتہِ آزٲدی ہٕنٛز شکزی راجَس خلاف۔ تہٕ یہِ چھُ اَکھ اہم مرکز روٗزمُت، یُس ڈوگرٮ۪ن خلاف ٲس، کٔشیٖرِ ہٕنٛدۍ لوٗکو ڈوگرٮ۪ن خلاف کیٛاہ اَکھ تحریٖک اَکھ ٲسٕکھ چلٲومٕژ، تہٕ تَمیُک اوس یہِ اَکھ اہم مرکز۔ بیٚیہِ وٕچھِو، ہیٚکِو تُہۍ اَکہِ لَٹہِ وٕچھِتھ، تُہۍ ہیٚکِو سٔرٕچ تہِ کٔرِتھ، یا بہتر چھُ یِہوٚے کہِ ییٚلہِ تُہۍ سرینگر گٔژھِو، تِتھ پٲٹھۍ گٔژھِو تُہۍ تہٕ ضروٗر کٔرِو یہِ مسجد ہٕنٛز زیارت، بیٚیہِ پٔرِو اَتہِ نٮ۪ماز۔